للإبل رب وللبيت رب۔ یہِ اوس عبدالمطلبس تہِ عقیدٕ کہِ اوٗنٹن تہِ چھُ اکھ مٲلِک، مگر اتھ خانہ کعبس تہِ چھُ اکھ مٲلِک۔ سُہ مٲلِک چھُ تتھ حفاظت کران، اور تٔمۍ مٲلکن کٔرۍ تتھ گرس تِم خادمین متعین کہ دنیا کے کسی بھی فرد سے پوچھ لو، جو گواہی دے گا، تِمو حرمین کیو خادمینو، تِمو کٔرا تتھ مسجد الحرامس خدمت کِنہٕ نہٕ؟ تِمو کٔرا مسجد نبویس خدمت کِنہٕ نہٕ؟ تِمو کٔرا حجاجن تہٕ عمرہ کرن والٮ۪ن، زیارت کرن والٮ۪ن پرٛٮ۪تھ قٕسمٕچ سہوٗلت میسر تھٲوکھا کِنہٕ نہٕ؟ تو کیا جانے؟ ژےٚ چھُے نہٕ تگان 10,000 کرٛاوُڈ کنٹرول کرُن۔ وہ 40 دن تک 40 لاکھ کا کراؤڈ بغیر کسی تکلیف کے کرتے ہیں۔ نہ چھِ گندگی ہُنٛد نام و نشان آسان۔ گندگی تو رہی دور کی بات، تتہِ چھنہٕ گرد و غبار تہِ آسان۔ وہاں کوڑا کرکٹ نہیں ہوتا ہے، وہاں بے چینی نہیں ہوتی ہے۔ یتھ تقریر سۭتۍ دوران گوٚو دۄیہِ پھِرِ پاور۔ تتہِ آسہِ سٲنۍ کٲنٛسہِ حٲجِن پاور گژھُن وُچھمُتُے، سوٗنٛچمُتُے خوابس منٛز۔ بہٕ روٗدُس 18 ؤرین، پتہٕ کوٚر مےٚ 18 ؤرین پننِس فلیٹس چیک۔ 18 ؤرین منٛز کۭتِس کالس گٔے مےٚ بجلی؟ سورُے حساب ییٚلہِ اینڈس پٮ۪ٹھ درٛاو، سۄ درٛاے 18 ؤرین ہٕنٛز مِلٲوِتھ ڈِٹیل اَڑِ گٲنٛٹٕچ، اَڑِ گٲنٛٹٕچ۔ سُہ اوس میون گرٕ، سُہ اوس میون فلیٹ۔ مگر یہِ رۄبہٕ سُنٛد گرٕ، یہِ مسجد نبوی، اتھ چھُ 12 کلومیٹر دوٗر پاور پلانٹ آمُت اور اے سی پلانٹ، سُہ چھُ دوٗر نویمس نٮ۪بر، زیر زمین وہ آتا ہے۔ اور تۄہہِ چھو پتہ، مسجد نبویس تہٕ مسجد حرامس، اتھ چھِ ترٛےٚ مختلف پاور تہٕ سولر تہٕ الیکٹرانک، یہِ حظ یہِ ایٹمی، یہِ حظ پاور پلانٹس۔ انسانس چھنہٕ پَیی لگان کر آو گۄڈٕنیُک پاور تہٕ کر گوٚو سُہ۔ تِتھے کٔنۍ چھُ آسان سُہ وِدِن نو ٹایم دوٚیِم پاور تہِ تٔمۍ آسان جاے رٔٹمٕژ۔ کوئی ڈسٹرنس۔ خدمت کا جو معیار، 300 سال سے خدمت کرنے والے اس تمیمی عنزی پاک خاندان نے ادا کیا، دنیا ہیٚکہِ نہٕ أمِس مثال پیش کٔرِتھ کِہیٖنۍ۔ اور تعمیٖراتن ہُنٛد یُس منصوبہٕ مسجد نبویس بنیو، یُس مسجد حرامس بنیو، اور اس سال کا جو رمضان گیا، 16 ملینو لوٗکو کٔر نماز ادا۔ اور آز آسہِ حج انشاءاللہ، اور اتھ منٛز تہِ وٕچھِو تُہۍ کۭتیاہ ملین کرن ادا۔ اور تو آج آیا ہے اس کے نام پر بحث کرنے کے لیے۔ تو اپنا نام ڈھونڈ، تو اپنی نسبت ڈھونڈ، تو اپنا نسب نامہ تلاش کر۔ وہاں کا واضح ہے۔ یہِ چھِ دُنیاہَس پتہ تمیٖمی خاندان کتھ خاندانس چھُ رلان، جوہنی خاندان کتھ خاندانس سۭتۍ چھُ رلان، امیُک نسب نامہٕ کیٛاہ چھُ۔ اور ان کو مسجدیں بنانے آتی ہے، ان کو حرم سجانے آتا ہے۔ ژٕ کم گوٚکھ مشورٕ دِنُک؟ بین الاقوامی کمیونٹی ہسا کرِ سیاست حجٕچ، سیاست کرِ یِمن مقدس شہرن ہٕنٛز۔ امت مسلمہ ان خدمات سے نہ صرف مطمئن ہے، توحید کی خدمت پر مطمئن ہے، قرآن کی خدمت پر مطمئن ہے، تحفیظ القرآن کے۔ أکہِ وٕنکیٚنس کھوٗلِو سٲری قرآن پنٕنۍ منٛز، ٹویٹر کھوٗلِو پنُن، گوگل کھوٗلِو، اور تُہۍ کٔرِو افریقہس منٛز قرآن کمپٹیشن، انگلش پٲٹھۍ کٔرِو قرآن کمپٹیشن تُہۍ search in Senegal, Quran competition in Senegal۔ وٕچھِو دۄیو دۄہو پٮ۪ٹھ کۭژاہ عظیٖم قرآن کمپٹیشن چھِ عربی مُلکن منٛز چلان۔ یہ کام ہے ان کا۔ تمہاری طرح حلوے پوریاں کھانا نہیں ہے کام ان کا۔ اور الحمدللہ توحید پرست دنیاہس منٛز اور یتھ سرزمینس پٮ۪ٹھ پننہِ مسجد تعمیٖر کران اللہ تعالیٰ سٕنٛز عبادت، اللہ تعالیٰ سٕنٛدِ دین کہِ نشر و اشاعت خٲطرٕ، قال اللہ تہٕ قال رسول اللہ عام کرنہٕ خٲطرٕ۔ اور جو وہ مقاصد علماء دین نے صبح سے یہاں اب تک بیان کیے، یِمو سانیو مستند علماء ہو، ییٚتہِ ٲسۍ وٕنۍ محترم ارشاد احمد ویری صٲب، ارشاد احمد تاترے صٲب، امہِ برونٛٹھ ٲسۍ مشتاق احمد ویری صٲب، امہِ برونٛٹھ ٲسۍ سٲنۍ محترم شوکت احمد صٲب، بشیر نہامی صٲب۔ انصاف کی نظر سے دیکھو، انصاف کی نظر سے دیکھو۔ لکھن پور پٮ۪ٹھ ترٛٲیزیو نظر کلاروس تامتھ۔ پُنچ کہِ ٲخری پہاڑ پٮ۪ٹھ ترٛٲیزیو نظر، ترتوک چھُ ٲخری گام۔ ذرا لاؤ ان کی مثال۔ تَلہٕ حظ أنِو یِمن علماہن ہٕنٛز مثال، أنِو یہِ ڈسپلن، أنِو یہِ نظم۔ 1200 مسجدیں ایک نظم کے انڈر، 125 مدنی عالم ایک نظم کے انڈر۔ 450 سے 500 سلفی عالم أکِس جھنڈس تل، جمعیت اہل حدیث جموں کشمیر۔ 1000 لوکل ہمارے علماء اور امام أکِس جھنڈس تحت، 1200 مسجدیں ایک جھنڈے کے تحت۔ وۄنۍ درجن درجن مشیٖد آسان اور خۄجگی کرنہِ نیران دُنیاہس۔ ایک نظم ہے، ہم دنیا کو نظم دیتے ہیں۔ أسۍ چھِ توحید دِوان، أسۍ چھِ اتباع سنتُک جذبہٕ دِوان۔ اور وۄنۍ اگر تۄہہِ شوق چھُو نا یہِ وٕچھنُک، یِمن اہل حدیثن کیازِ چھِ یِم مسجد رٲتلے بنان، یِم کیازِ چھِ گوری پور کیٛاہ ترٛٲو آز سنگہِ بُنیاد؟ کیٛاہ حظ چھُ ڈیٹ آز محترم؟ کیٛاہ حظ چھُ ڈیٹ؟ ہاں؟ 27 اپریل۔ تم کیا معلوم کرو گے، ہم بتا دیں گے آپ کو، 6 مہینے میں یہ مسجد بنے گی۔ اور چٲنۍ بنہِ 3 ؤرین تہِ۔ تتھ چھُ وجہ کہ یہاں کا خطیب، یہاں کے مقتدی کو، ایثار پسند کو وہ نام بتائے گا جس نام سے تو بدکتا ہے۔ یہِ وَنہِ ییٚمِس ابو بکر صدیق رضی اللہ عنہ جذبہ ایثار و انفاق، ییٚمِس قرآنن ثانی اثنین اذ ہما فی الغار اذ یقول لصاحبہ لا تحزن ووٚن۔ جس ابو بکر کو قرآن نے ثانی اثنین کہا، جس کو پیغمبر نے لا تحزن کہا اور قرآن نے اس کو نقل کیا، یہ جماعت اس ابو بکر کی غلام ہے جس کے متعلق قرآن نے کہا، وسيجنبها الأتقى الذي يؤتي ماله يتزكى وما لأحد عنده من نعمة تجزى إلا ابتغاء وجه ربه الأعلى ولسوف يرضى۔ السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والصلاة والسلام على رسول الله، والصلاة والسلام على محمد نبينا ورسولنا وحبيبنا وعلى آله وأتباعه إلى يوم الدين، وبعد. قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأن المساجد لله فلا تدعوا مع الله أحدا. وقال النبي صلى الله عليه وسلم: من بنى لله مسجدا بنى الله له بيتا في الجنة. اللهم علمنا ما جهلنا وانفعنا بما علمتنا. ربنا زدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم آمين يا رب العالمين. ساری تعریف، حمد و ثنا، شکر و سپاس چھُ برحق تس ذات ذوالجلال والاکرامس، یسُنٛد نام پاک چھُ حضرت اللہ جل شانہ۔ سُے چھُ سون معبود برحق، سُے چھُ سون خالق و مالک و رازق۔ تسٕنٛدِ ثنا تہٕ تسبیح چھِ یِوان آسمانن منٛز پرنہٕ اور تسٕنٛدِ تعریف چھِ یِوان روئے زمینس پٮ۪ٹھ ادا کرنہٕ۔ اے اہل اسلامو، اے اہل توحید، تُہۍ تہِ پرزنٲوِہُن پنُن یہِ معبود برحق، عبادتُک حق کٔرِو ادا، بندگی ہُنٛد حق کٔرِو ادا، اور عبادتس منٛز روٗزِو شرک نِش دوٗر، تِکیازِ شرک چھُ عملن تہٕ ایمانس لُرٕ پار کران۔ لئن اشرکت لیحبطن عملک۔ بے شمار درود و سلام بر ذات خیر الانام جناب محمد رسول اللہ صلی اللہ علیہ وسلم، خیر الخلق، سید الخلق، سید ولد آدم، امام الانبیاء، رحمة للعالمین، خاتم النبیین، شافع محشر، ساقی کوثر، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن پٮ۪ٹھ ٲسِن اللہ تعالیٰ سُنٛد بے شمار درود و سلام، یُس سانہِ نجاتُک باعث بنہِ، یُس سانہِ بندگی ہُنٛد، ادٲیگی ہُنٛد باعث بنہِ۔ سُہ درود و سلام یُس اسہِ رۄب سٕنٛدٮ۪ن رحمتن ہُنٛد حقدار بناوِ۔ من صلى علي مرة صلى الله عليه بها عشرا۔ یُس شخص اکہِ پھِرِ نبی رحمتن صلی اللہ علیہ وسلمن پٮ۪ٹھ درود سوزِ، اللہ تعالیٰ چھُ تٔمِس پٮ۪ٹھ 10 رحمتہٕ، 10 رحمتہٕ نٲزِل کران۔ اے مسلمانو، أسۍ چھِ تتھ دیٖنس پیروکار یُس اللہ تعالیٰ ہن اسہِ تہٕ سٲری بنی نوع انسانس خٲطرٕ پسند کوٚر۔ تتھ چھُ ناو دین اسلام۔ ان الدین عند اللہ الاسلام۔ اور اسہِ آو وننہٕ، یُس امہِ اسلام بغٲر بیٚیہِ طریٖقہٕ عقٲیدن ہٕنٛدِس بابس اندر، اعمالن ہٕنٛدِس معاملس منٛز، اخلاقیاتس، معاشیاتس، سیاسیاتس، سماجیاتس تہٕ ماحولیاتس منٛز رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛدۍ تعلیٖمات تہٕ وتھ ترٲوِتھ بدل کانٛہہ وتھا کرِ اختیار، فلن یقبل منہ، سۄ یی نہٕ تٔمِس قبوٗل کرنہٕ کینٛہہ۔ جمعیت اہل حدیث جموں کشمیر تہٕ اتھ سۭتۍ منسوٗب ارکان یا ذیلی جمعیات کیازِ چھِ مسجدن ہٕنٛدِ تعمیٖرُک اہتمام کران؟ تِکیازِ أسۍ چھِ وٕچھان، یِم 1.5 ارب مسلمان وٕنکیٚس سٲرسٕے جہانس منٛز موجود چھِ، کُنہِ نتہٕ کُنہِ جایہِ چھِ یا تہِ تِم مسجدو نِش دوٗر، یا چھِ مقصد مسجدن ہٕنٛدٮ۪ن بُنیٲدی مقاصدو نِش دوٗر، توحیٖدِ باری تعالیٰ نِش دوٗر۔ اگرے توحیٖدس پٮ۪ٹھ چھِ، مگر سُنت رسول اللہ صلی اللہ علیہ وسلم چھِ دوٗر۔ سۄ عبادت ییٚمہِ متعلق حضرت حذیفہ رضی اللہ تعالیٰ عنہ ہن فرماویو، کل عبادة لم يتعبدها اصحاب محمد صلی اللہ علیہ وسلم فلا تعبدوها۔ پرٛٮ۪تھ سۄ عبادت یُس اصحاب رسول صلی اللہ علیہ وسلمو انجام دِژ نہٕ، سۄ عبادت کٔرۍزیو نہٕ تُہۍ تہِ۔ أسۍ چھِ وٕچھان، یِمو 1.5 ارب مسلمانو یِم مسجد بنایہِ، ربن اوس ناو تھوٚومُت مسجد، مگر یِمو بدلوو مسجد تہِ ناو، یِمو تھٲے بدل بدل ناو۔ فی بیوت اذن اللہ ان ترفع ویذکر فیہا اسمہ۔ یِم چھِ تِم گرٕ، یِمن ہٮ۪کو بجا طور بیت اللہ تہِ ؤنِتھ، مسجد تہِ ؤنِتھ، بلاد اللہ تہِ ؤنِتھ، مساجد اللہ تہِ ؤنِتھ۔ یِم چھِ اللہ تعالیٰ سٕنٛدۍ گرٕ۔ اور اللہ تعالیٰ چھِ یِم ٹٲٹھۍ، یِم مسجد، یِم چھِ خٲلص اللہ سبحانہ و تعالیٰ سٕنٛدِ خٲطرٕ۔ وان المساجد للہ۔ پتہٕ اتھ مسجد اندر یۄس عبادت گژھِ آسٕنۍ، سۄ گژھِ آسٕنۍ واقم الصلاة لذکری۔ یہِ نماز کٔرِو قٲیِم اللہ تعالیٰ سٕنٛدِ ذِکرِ موٗجوٗب۔ قل ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین۔ اے ٹاٹھۍ پیغمبر صلی اللہ علیہ وسلم، تُہۍ کٔرِو حض بیان پنُن نظریہ، پنُن عقیدٕ، پنُن طور طریٖقہٕ، پنُن اسوہ، کہِ بے شک میٲنۍ نماز ادا کرٕنۍ، میٲنۍ قربٲنی پیش کرٕنۍ، میٲنۍ زندگی، میون موت، یہِ چھُ سورُے کٔمۍ سٕنٛدِ خٲطرٕ؟ شاباش۔ تَلہٕ حض تُہۍ ؤنِو کٔمۍ سٕنٛدِ خٲطرٕ؟ سانہِ نماز کٔمۍ سٕنٛدِ خٲطرٕ؟ سٲنۍ زندگی کٔمۍ سٕنٛدِ خٲطرٕ؟ سٲنۍ عبادت کٔمۍ سٕنٛدِ خٲطرٕ؟ بُتھِ چھِ عید الاضحیٰ پکان، أسۍ کرو جانورن ہٕنٛز قربٲنی۔ یہِ جانورن ہٕنٛز قربٲنی کٔمِس خٲطرٕ آسہِ؟ فصل لربک وانحر۔ نماز پٔرِو پننِس رۄب سٕنٛدِ خٲطرٕ، بیٚیہِ کٔرِو قربٲنی۔ مگر أسۍ چھِ وٕچھان، یِمو 1.5 اربو مسلمانو یِم مسجد بنٲے، گۄڈٕ تھووُکھ نہٕ مسجدٕے ناو، تِمو کٔرۍ بدل ناو منتخب، ما انزل اللہ بہا من سلطان۔ یِم ناو تھٲوِکھ، تتھ چھنہٕ اللہ تعالیٰ ہن کٕہٕنۍ دلیل کٔرمٕژ نازل، نہ تِمن ناون ہٕنٛز اور نہ تِمن اوصافن ہٕنٛز۔ اللہ تعالیٰ ہن ووٚن، "ان المساجد للہ"۔ رسول رحمتو صلی اللہ علیہ وسلم فرمو، "من بنى للہ مسجدا"، ییٚمۍ اللہ تعالیٰ سٕنٛدِ خٲطرٕ مسجد بنٲو۔ اے نمازیو، اے مسلمانو، مےٚ ؤنۍتو، اتھ مسجد منٛز کیٛاہ کران انسان؟ کیٛاہ چھُ کران؟ کیٛاہ چھُ کران؟ تُہۍ کیٛازِ منٛدچھان؟ یہِ چھُنہٕ جمعہ۔ تُہۍ ہیٚکِو کتھ کٔرِتھ۔ اتھ منٛز کیٛاہ کران انسان؟ اتھ منٛز چھِ عبادت کران، گوٚو یہِ چھِ عبادتٕچ جاے۔ تیٚلہِ گوٚژھ نہٕ اتھ ناو آسُن معبد۔ اگر عبادت کِس ناوس پٮ۪ٹھ ناو آسہِ ہا، تیٚلہِ آسہِ ہا معبد۔ اگر قیام کِس، قیام تہِ چھُ نمازِ منٛز، قیامس پٮ۪ٹھ آسہِ ہا ناو، تیٚلہِ آسہِ ہا مقام۔ رکوع تہِ چھُ یِوان نمازِ منٛز، تیٚلہِ آسہِ ہا مرکع۔ مگر اتھ کیٛاہ تھوٚو اللہ تعالیٰ ناو؟ کیٛاہ تھوٚو ناو؟ مسجد۔ یہِ مسجد چھِ نمازِ ہٕنٛدیو مختلف ارکانو منٛز اکھ رُکُن، اکھ رُکُن۔ یا ایھا الذین آمنوا، اے ایمان والیو، ارکعوا واسجدوا واعبدوا ربکم وافعلوا الخیر لعلکم تفلحون۔ اے ایمان والیو، رکوع کٔرزیو، سجدٕ کٔرِو، عبادت کٔرِو پننِس رۄبس، بیٚیہِ کٔرِو خٲر چہِ کامہِ، رٕژر چہِ کامہِ، سوشل ویلفیئر چہِ کامہِ، غریٖبن، یتیٖمن، مسکیٖنن، ضرورت مندن مددٕ چہِ کامہِ۔ کیازِ؟ لعلکم تفلحون، تاکہِ تُہۍ گٔژھِو کامیاب۔ کٔژ حُکم چھِ یتھ آیتِ کریٖمس منٛز؟ شاباش۔ کٔژ حُکم؟ تُہۍ چھِو بوزان، پتہٕ چھِو سمجھان، پتہٕ چھِو یاد تھاوان۔ وَن حض فاروق صٲب، کٔژ حُکم چھِ یتھ منٛز؟ یتھ آیتِ کریٖمس منٛز کٔژ حُکم چھِ؟ یا ایھا الذین آمنوا ارکعوا واسجدوا واعبدوا ربکم وافعلوا الخیر۔ کٔژ گٔے؟ شاباش، ژور گٔے۔ کٔژ گٔے؟ ژور۔ شروع گوٚو رکوع پٮ۪ٹھ، پتہٕ گوٚو سجدٕ، پتہٕ گٔے عبادت اور ادٕ آو فعلِ خیر۔ مگر اللہ تعالیٰ ہن ژور یِمو ارکانو منٛز اتھ عبادت چہِ جایہِ ناو مسجد۔ کیازِ؟ کیازِ رکوع تہِ چھُ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، قیام تہِ چھُ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، سجدٕ تہِ چھُ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، اور رٕژ کامہِ تہِ چھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ مگر یِمن کامٮ۪ن منٛز ییٚمہِ ساتہٕ یہِ بنٛدٕ سجدٕ چہِ حالتہِ منٛز چھُ آسان، یہِ کِتھ کٔنۍ چھُ آسان؟ تَلہٕ ژٕ ہاو سجدٕ کٔرِتھ۔ شاباش، شاباش۔ یہِ گوٚو سجدٕ۔ اتھ سجدس منٛز چھُ یہِ دُنیہچو نظرو منٛز ساروی کھۄتہٕ بوٚڑ جُکِتھ۔ یہِ چھُ تذلل، یہِ چھِ عاجزی، یہِ چھِ انکسٲری، یہِ چھُ سرِ تسلیم خم، یہِ چھُ رۄب سٕنٛدِس وجوٗدس منٛز۔ مگر فرمو رسول رحمتو صلی اللہ علیہ وسلم، اقرب ما یکون العبد من ربہ وہو ساجد۔ ییٚمہِ ساتہٕ یہِ بنٛدٕ پننِس رۄبس ساروی کھۄتہٕ قریب چھُ آسان، یہِ چھِ سۄ جاے ییٚمہِ ساتہٕ سُہ سجدس منٛز آسان چھُ۔ امرت ان اسجد علی سبعة اعظم۔ فرمو رسول رحمتو صلی اللہ علیہ وسلم، مےٚ چھُ آمُت حُکم دِنہٕ، بہٕ کرٕ ستن أڈجن پٮ۪ٹھ سجدٕ۔ کٔژن أڈجن پٮ۪ٹھ؟ تَلہٕ حض ہاو یِمن ستھ أڈجہِ۔ شاباش۔ پبلِکس کُن گژھ۔ اکھ، اتھٕ زٕ، کوٹھۍ زٕ، بیٚیہِ کھۄرٕ، ڈٮ۪کہٕ آو اتھ منٛز۔ کٔژ أڈجہِ گٔیہِ؟ امرت ان اسجد، یعنی أمۍ سُنٛد سورُے جسم، یہِ چھُ آسان رۄبِ کائنات سٕنٛدِس دربارس منٛز جُکیومُت۔ اور یہِ سجدٕ جاے نمازِ منٛز اللہ تعالیٰ ہس تِتھے کٔنۍ ٹٲٹھ، یِتھ کٔنۍ حجس منٛز وقوف عرفات، ژور چھِ حجٕکۍ ارکان، مگر حج کیو ارکانو منٛز یۄس حیثیت وقوف عرفاتس چھےٚ، نمازِ منٛز چھِ سۄے حیثیت سجدس۔ رۄبن تھوو یِمن پننٮ۪ن عبادت کٮ۪ن مرکزن امی رُکنہٕ کِس اکھ رُکُن، یہِ چھُ نمازِ ہُنٛد اکھ رُکُن، اور اتھ أکِس رُکنہٕ کِس ناوس پٮ۪ٹھ تھووُن اتھ ناو مسجد، یعنی سجدٕ گاہ، سجدٕ جاے۔ لُکن آو نہٕ یہِ پسند کینٛہہ۔ لُکھ چھِ وٕنکیٚس لٔگمٕتۍ بحثس، اتھ چھا حجاز مقدس کِنہٕ اتھ چھُ سعودی عرب ناو؟ ہتا تُہۍ ترٛٲوتو پننٮ۪ن محلہٕ چٮ۪ن مسجدن، یِمن اللہ تعالیٰ ہن مسجد تھٲیا ناو، تۄہہِ کوٚت واتناون تِم مسجدِ پٮ۪ٹھ اور تۄہہِ کم کم ناو تھٲوِو تِمن؟ تُہۍ نے اللہ تعالیٰ سٕنٛدِس ناوس پٮ۪ٹھ رٲضۍ۔ ربن تھوٚو ناو مسجد اور ژےٚ تھوٚوُتھ ناو تتھ بدل۔ اور اکھ اعتراض کرنہِ، اتھ چھا سعودی عرب ناو کِنہٕ حجاز؟ او جٲہلا، حجاز چھُ اکھ مخصوٗص قطعہ ارضی، تتھ چھُ از تہِ ناو حجاز۔ اگر ژےٚ پتہ آسی جغرافیہٕچ، ژےٚ ترِ یہِ فکرِ کہِ سعودی عرب ییٖتٮ۪ن سٹیٹن پٮ۪ٹھ مشتمل چھُ، سُہ نہ چھُنہٕ حجازٕے یوت کینٛہہ۔ حجاز چھُ تتھ منٛز اونلی ٹوٗ سٹیٹس، سُہ چھُ زٕے سٹیٹ، مگر اتھ منٛز چھُ تبوک تہِ، یہِ چھُنہٕ زٕہٕنۍ اوسمُت حجاز۔ اتھ منٛز چھُ ریاض تہِ، یہِ چھُ اوسمُت یمامہ، یتھ ژٕ پام اوس اَسہِ دِوان نجد۔ اتھ حظ چھُ حائل تہِ، اتھ حظ چھُ احسا تہِ، اتھ ہسا چھُ ظہران تہِ، اتھ ہسا چھُ جیزان تہِ، اتھ ہسا چھُ نجران تہِ، یُس جنوبس منٛز، یہِ اوس یمنُک علاقہٕ یِوان ماننہٕ۔ یِم گٔے 13 سٹیٹ جمع۔ اتھ بنیو مملکت عرب، سعودی عرب۔ ژےٚ کتھ آیی درٛۄکھ؟ ژٕ راتس دۄہس ناپٲکی پٮ۪ٹھٕے روزان۔ چون کھٮ۪ن، چون چٮ۪ن، چون ذبح، چون پرٛٮ۪تھ کانٛہہ چیٖز آے ناکام، ناپاک۔ ژٕ کتھ لوگُکھ اتھ پاک چیٖزس پٮ۪ٹھ بلاے؟ اللہ تعالیٰ ہن تھٲے اسہِ گرٕ پتہٕ گرٕ، محلن پتہٕ محلن، علاقہٕ پتہٕ علاقہٕ ناو مسجد۔ وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ بے شک مسجد، مساجد چھِ مسجد ہٕنٛز جمع، اور یِم چھِ اللہ سبحانہ و تعالیٰ ہس خٲطرٕ۔ یتھ منٛز حُکم دِتۍ اَسہِ ربن، اتھ منٛز گژھکھ ژٕ آلو دیُن کٔمِس؟ صرف اللہ سبحانہ و تعالیٰ ہس۔ اتھ منٛز چھُنہٕ محمد رسول اللہ صلی اللہ علیہ وسلمس تہِ آلو دیُن کینٛہہ، کیازِ یِمو یِژھ حرکت کرے، تِمن فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، "أَجَعَلْتَنِي لِلَّهِ نِدًّا؟" کیٛاہ ژےٚ بنووُتھ بہٕ اللہ تعالیٰ سُنٛد شریٖک؟ ژےٚ نے چھَنہٕ مسجد پتہٕے، ژےٚ نے چھُنہٕ مسجد ہُنٛد پیغام توحید پتہٕے۔ وَأَنَّ الْمَسَاجِدَ لِلَّهِ، توے چھُکھ ژٕ بہن بہن آلو کران، ژٕ چھُکھ درجنن آلو کران، ژٕ چھُکھ تِمن تہِ یِم ژےٚ نزدیٖک غٲب چھِ، ژٕ تِمن تہِ چھُکھ آلو کران۔ حٲضِر ہُنٛد آلو کتہِ واتہِ چھُکھ ونان؟ یِم مسجدٕ، یِم چھِ خٲلِص اللہ سبحانہ و تعالیٰ سٕنٛدِ گرٕ۔ سون کعبہ، سُہ چھُ آمُت بناونہٕ اَمہِ توحید خٲطرٕ۔ إِنَّ أَوَّلَ بَيْتٍ وُضِعَ لِلنَّاسِ لَلَّذِي بِبَكَّةَ مُبَارَكًا۔ بے شک گۄڈٕنیُک سُہ گرٕ یُس بناونہٕ آو در شہر مکہ، تَتھ چھُ بلد الامین ناو۔ سُہ چھُ بلد حرام۔ تتہِ گۄنہُک سونچُن تہِ الحاد، ظلم۔ اے بدگماشتو، یہِ نہٕ تتہِ بُرایہِ ہُنٛد تصور تہِ أنِو ذہنس منٛز۔ کیازِ فرماو ربن، وَمَن يُرِدْ فِيهِ بِإِلْحَادٍ بِظُلْمٍ نُذِقْهُ مِنْ عَذَابٍ أَلِيمٍ۔ یُس اتھ گرس منٛز الحاد گۄنہٕکہِ رنگہِ سونچہِ تہِ، ظلمُک ارادٕ تہِ کرِ، رب فرماوان، نُذِقْهُ مِنْ عَذَابٍ أَلِيمٍ، أسۍ ژٕہناوُن سُہ دردناک عذاب۔ اور اگر عبرت آسہِ رٹٕنۍ، تیٚلہِ پٔرۍزِ سورۃ الفیل۔ بسم اللہ الرحمن الرحیم۔ پٔرِو تُہۍ تہِ۔ أَلَمْ تَرَ كَيْفَ فَعَلَ رَبُّكَ بِأَصْحَابِ الْفِيلِ؟ أَلَمْ يَجْعَلْ كَيْدَهُمْ فِي تَضْلِيلٍ وَأَرْسَلَ عَلَيْهِمْ طَيْرًا أَبَابِيلَ تَرْمِيهِمْ بِحِجَارَةٍ مِنْ سِجِّيلٍ۔ ابرہہ سُنٛد یہِ نامُکمل ایجنڈا اور امِچ کتھ کرن وٲلۍ شیطانی عنصر، جو ابرہہ کا حال ہوا، وہی ہر خناس کا حال ہوگا۔ یُس تہِ تتہِ بُرایہِ ہُنٛد نہ صرف تصور کرِ، یا تتہِ بُرایہِ ہُنٛد ارادٕ تہِ کرِ، یا تتہِ متعلق بُرایہِ ہُنٛد منصوبہٕ تہِ بنایہِ، تمہارے سارے منصوبے خاک ہو جائیں گے، سارے منصوبے خاک ہو جائیں گے۔ لِلْإِبِلِ رَبٌّ وَلِلْبَيْتِ رَبٌّ۔ یہِ اوس عبدالمطلبس تہِ عقیدٕ کہِ اوٗنٹن تہِ چھُ اکھ مٲلِک، مگر اتھ خانہ کعبس تہِ چھُ اکھ مٲلِک۔ سُہ مٲلِک چھُ تتھ حفاظت کران، اور تٔمۍ مٲلکن کٔر تتھ گرس تِم خادمین متعین کہ دنیا کے کسی بھی فرد سے پوچھ لو، جو گواہی دے گا، تِمو حرمین کیو خادمینو، تِمو کٔرا تتھ مسجد الحرامس خدمت کِنہٕ نہٕ؟ تِمو کٔرا مسجد نبویس خدمت کِنہٕ نہٕ؟ تِمو کٔرا حجاجن تہٕ عمرہ کرن والٮ۪ن، زیارت کرن والٮ۪ن پرٛٮ۪تھ قٕسمٕچ سہوٗلت میسر تھٲوکھا کِنہٕ نہٕ؟ تو کیا جانے؟ ژےٚ چھُے نہٕ تگان 10,000 کراؤڈ کنٹرول کرُن۔ وہ 40 دن تک 40 لاکھ کا کراؤڈ بغیر کسی تکلیف کے کرتے ہیں۔ نہ چھِ گندگی ہُنٛد نام و نشان آسان۔ گندگی تو رہی دور کی بات، تتہِ چھنہٕ گرد و غبار تہِ آسان۔ وہاں کوڑا کرکٹ نہیں ہوتا ہے، وہاں بے چینی نہیں ہوتی ہے۔ یتھ تقریر سۭتۍ دوران گوٚو دۄیہِ پھِرِ پاور۔ تتہِ آسہِ سٲنۍ کٲنٛسہِ حٲجِن پاور گژھُن وُچھمُتُے، سوٗنٛچمُتُے خوابس منٛز۔ بہٕ روٗدُس 18 ؤرین، پتہٕ کوٚر مےٚ 18 ؤرین پننِس فلیٹس چیک۔ 18 ؤرین منٛز کۭتِس کالس گٔے مےٚ بجلی؟ سورُے حساب ییٚلہِ اینڈس پٮ۪ٹھ درٛاو، سۄ درٛاے 18 ؤرین ہٕنٛز مِلٲوِتھ ڈِٹیل اَڑِ گٲنٛٹٕچ۔ اَڑِ گٲنٛٹٕچ۔ سُہ اوس میون گرٕ، سُہ اوس میون فلیٹ۔ مگر یہِ رۄبہٕ سُنٛد گرٕ، یہِ مسجد نبوی، اتھ چھُ 12 کلومیٹر دوٗر پاور پلانٹ آمُت اور اے سی پلانٹ، سُہ چھُ دوٗر نویمس نٮ۪بر، زیر زمین وہ آتا ہے۔ اور تۄہہِ چھو پتہ، مسجد نبویس تہٕ مسجد حرامس، اتھ چھِ ترٛےٚ مختلف پاور تہٕ سولر تہٕ الیکٹرانک، یہِ حظ یہِ ایٹمی، یہِ حظ پاور پلانٹس۔ انسانس چھنہٕ پَیی لگان کر آو گۄڈٕنیُک پاور تہٕ کر گوٚو سُہ۔ تِتھے کٔنۍ چھُ آسان سُہ وِدِن نو ٹایم دوٚیِم پاور تہِ تٔمۍ آسان جاے رٔٹمٕژ۔ کوئی ڈسٹرب۔ خدمت کا جو معیار، 300 سال سے خدمت کرنے والے اس تمیمی عنزی پاک خاندان نے ادا کیا، دنیا ہیٚکہِ نہٕ أمِس مثال پیش کٔرِتھ کِہیٖنۍ۔ اور تعمیٖراتن ہُنٛد یُس منصوٗبہٕ مسجد نبویس بنیو، یُس مسجد حرامس بنیو، اور اس سال کا جو رمضان گیا، 16 ملینو لوٗکو کٔر نماز ادا۔ اور آز آسہِ حج انشاءاللہ، اور اتھ منٛز تہِ وٕچھِو تُہۍ کۭتیاہ ملین کرن ادا۔ اور تو آج آیا ہے اس کے نام پر بحث کرنے کے لیے۔ تو اپنا نام ڈھونڈ، تو اپنی نسبت ڈھونڈ، تو اپنا نسب نامہ تلاش کر۔ وہاں کا واضح ہے۔ یہِ چھِ دُنیاہَس پتہ تمیٖمی خاندان کتھ خاندانس چھُ رلان، جوہنی خاندان کتھ خاندانس سۭتۍ چھُ رلان، امیُک نسب نامہٕ کیٛاہ چھُ۔ اور ان کو مسجدیں بنانے آتی ہیں، ان کو حرم سجانے آتا ہے۔ ژٕ کم گوٚکھ مشورٕ دِنُک؟ بین الاقوامی کمیونٹی ہسا کرِ سیاست حجٕچ، سیاست کرِ یِمن مقدس شہرن ہٕنٛز۔ امت مسلمہ ان خدمات سے نہ صرف مطمئن ہے، توحید کی خدمت پر مطمئن ہے، قرآن کی خدمت پر مطمئن ہے۔ تحفیظ القرآن کے أکہِ وٕنکیٚنس کھوٗلِو سٲری قرآن پنٕنۍ منٛز، ٹویٹر کھوٗلِو پنُن، گوگل کھوٗلِو، اور تُہۍ کٔرِو افریقہس منٛز قرآن کمپٹیشن، انگلش پٲٹھۍ کٔرِو قرآن کمپٹیشن تُہۍ search in Senegal, Quran competition in Senegal۔ وٕچھِو دۄیو دۄہو پٮ۪ٹھ کۭژاہ عظیٖم قرآن کمپٹیشن چھِ عربی مُلکن منٛز چلان۔ یہ کام ہے ان کا۔ تمہاری طرح حلوے پوریاں کھانا نہیں ہے کام ان کا۔ اور الحمدللہ توحید پرست دنیاہس منٛز اور یتھ سرزمینس پٮ۪ٹھ پننہِ مسجد تعمیٖر کران اللہ تعالیٰ سٕنٛز عبادت، اللہ تعالیٰ سٕنٛدِ دین کی نشر و اشاعت خٲطرٕ، قال اللہ تہٕ قال رسول اللہ عام کرنہٕ خٲطرٕ۔ اور جو وہ مقاصد علماء دین نے صبح سے یہاں اب تک بیان کیے، یِمو سانیو مستند علماء ہو۔ ییٚتہِ ٲسۍ وٕنۍ محترم ارشاد احمد ویری صٲب، ارشاد احمد تاترے صٲب، امہِ برونٛٹھ ٲسۍ مشتاق احمد ویری صٲب، امہِ برونٛٹھ ٲسۍ سٲنۍ محترم شوکت احمد صٲب، بشیر نہامی صٲب۔ انصاف کی نظر سے دیکھو، انصاف کی نظر سے دیکھو۔ لکھن پور پٮ۪ٹھ ترٛٲیزیو نظر کلاروس تامتھ۔ پُنچ کہِ ٲخری پہاڑ پٮ۪ٹھ ترٛٲیزیو نظر، ترتوک چھُ ٲخری گام۔ ذرا لاؤ ان کی مثال۔ تَلہٕ حظ أنِو یِمن علماہن ہٕنٛز مثال، أنِو یہِ ڈسپلن، أنِو یہِ نظم۔ 1200 مسجدیں ایک نظم کے انڈر، 125 مدنی عالم ایک نظم کے انڈر، 450 سے 500 سلفی عالم أکِس جھنڈس تل، جمعیت اہل حدیث جموں کشمیر، 1000 لوکل ہمارے علماء اور امام أکِس جھنڈس تحت، 1200 مسجدیں ایک جھنڈے کے تحت۔ یِمن درجن درجن مشیٖد آسان اور خۄجگی کرنہِ نیران دُنیاہس۔ یہ ایک نظم ہے، ہم دنیا کو نظم دیتے ہیں۔ أسۍ چھِ توحیٖد دِوان، أسۍ چھِ اتباع سنتُک جذبہٕ دِوان۔ اور وۄنۍ اگر تۄہہِ شوق چھُو نا یہِ وٕچھنُک، یِمن اہل حدیثن کیازِ چھِ یِم مسجد رٲتلے بنان، یِم کیازِ چھِ گوری پور کیٛاہ ترٛٲو آز سنگہِ بُنیاد؟ کیٛاہ حظ چھُ ڈیٹ آز محترم؟ کیٛاہ حظ چھُ ڈیٹ؟ ہاں؟ 27 اپریل۔ تم کیا معلوم کرو گے، ہم بتا دیں گے آپ کو، 6 مہینے میں یہ مسجد بنے گی۔ اور چٲنۍ بنہِ 3 ؤرین تہِ۔ تتھ چھُ وجہ کہ یہاں کا خطیب، یہاں کے مقتدی کو، ایثار پسند کو وہ نام بتائے گا جس نام سے تو بدکتا ہے۔ یہِ وَنہِ ییٚمِس ابو بکر صدیق رضی اللہ عنہ جذبہ ایثار و انفاق، ییٚمِس قرآنن ثانی اثنین اذ ہما فی الغار اذ یقول لصاحبہ لا تحزن ووٚن۔ جس ابو بکر کو قرآن نے ثانی اثنین کہا، جس کو پیغمبر نے لا تحزن کہا اور قرآن نے اس کو نقل کیا، یہ جماعت اس ابو بکر کی غلام ہے جس کے متعلق قرآن نے کہا، وسيجنبها الأتقى الذي يؤتي ماله يتزكى وما لأحد عنده من نعمة تجزى إلا ابتغاء وجه ربه الأعلى ولسوف يرضى۔ یہِ جماعت چھِ ابو بکر سٕنٛز یہِ تعریف قرآنس منٛز سورۃ اللیلس منٛز پران۔ اور اتھ منٛز چھُ اللہ تعالیٰ ونان، اور ہمیں پتا ہے تجھے یہ نام سننا گوارا نہیں ہوگا، نہیں ہوگا تو تمہارا روح سیاہ ہو جائے۔ ہمارے چہرے تو اس نام کے سنتے ہی کھل اٹھتے ہیں، چمک اٹھتے ہیں، ہماری ایمانی غیرت جاگ جاتی ہے۔ سون جذبہ ایثار، یہ وجوہ، یہ اچھلتا ہے، یہ کودتا ہے۔ ییٚلہِ أسۍ یہِ ونان کہِ یتھ قرآنی آیتہِ ہُنٛد مطلب چھُ، وسيجنبها الأتقى، اور عنقریب اس جہنم سے وہ سب سے زیادہ اللہ کو ڈرنے والا متقی پرہیزگار جہنم کی آگ سے محفوظ کر دیا جائے گا۔ کون؟ اس کی صفت کیا تھی؟ الذي يؤتي ماله يتزكى، جو اپنا مال دیتا ہے اپنے آپ کو پاک کرنے کے لیے۔ الذي يؤتي ماله يتزكى وما لأحد عنده من نعمة تجزى۔ اسے کسی کا احسان چکانا نہیں ہوتا۔ تٔمِس چھُنہٕ آسان کٲنٛسہِ ہُنٛد چُکاوُن احسان، پتہٕ چھُ سُہ احسان بدلہٕ مال پنُن خرٕچ کران۔ وسيجنبها الأتقى الذي يؤتي ماله يتزكى وما لأحد عنده من نعمة تجزى۔ کٲنٛسہِ ہٕنٛدِس احسانس چھُنہٕ سُہ انفاق سۭتۍ، ایثار چہ لازوال داستان رقم کرنہٕ سۭتۍ بدلہٕ دِوان کینٛہہ۔ ولسوف يرضى۔ یہ عظیم ہستی حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، اس کو اللہ اتنا نوازے گا۔ ولسوف يرضى۔ عنقریب حضرت ابو بکر اللہ کے دیے ہوئے سے خوش ہو جائیں گے۔ اور تُہۍ کٔرِو سٲرسٕے قرآنس مطالعہ، اور سورہ لیل پتہٕ یی سورہ ضحیٰ۔ ہر اندھیری رات کے بعد روشنی آتی ہے۔ یتھ تھوٚو ربن سورۃ اللیل ناو۔ امہِ پتہٕ یی سورہ ضحیٰ، یتھ منٛز سٲنِس پیغمبر آخر الزمان صلی اللہ علیہ وسلم عظیم صفات، عظیم انعامات، عظیم احساناتن ہُنٛد اور نعمت الہی ہٕنٛدِ شکرُک حکم چھُ۔ والضحى والليل إذا سجى۔ بُتھِ کیٛاہ فرموو؟ ترس پٔرِو سٲری۔ ما ودعك ربك وما قلى وللآخرة خير لك من الأولى۔ امہِ پتہٕ کیٛاہ فرموو؟ ولسوف يعطيك ربك فترضى۔ ابو بکرس متعلق کیٛاہ فرموو؟ أمِس کرِ اللہ تعالیٰ عطا، ولسوف يرضى، یہِ گژھِ خۄش رۄب سٕنٛدِس دِتمٕتِس۔ اور یِتھے کٔنۍ فرمووُکھ رسول اکرم صلی اللہ علیہ وسلم، ولسوف يعطيك ربك فترضى۔ اے ٹاٹھہِ پیغمبر صلی اللہ علیہ وسلم، ژےٚ حظ کری رۄب تہِ عطا یتھ پٮ۪ٹھ ژٕ خۄش گژھکھ۔ خود ہی کو کر بلند اتنا کہ ہر تقدیر سے پہلے خدا بندے سے خود پوچھے، بتا تیری رضا کیا ہے؟ ابو بکرس یی وننہٕ، چاہت کیٛاہ چھے؟ وَن، ژےٚ یی دِنہٕ، ژےٚ یی دِنہٕ۔ یہ اسی ابو بکر کے نقش قدم پر چلنے والی جماعت ہے۔ ابو بکر کو جب رسول اللہ صلی اللہ علیہ وسلم نے اعلان کیا، أنِو مال، أنِو جائیداد، أنِو چندٕ، أنِو عطیات، أنِو صدقات۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ گریُک سورُے مال در خدمت اقدس حضرت رسول اکرم صلی اللہ علیہ وسلم۔ زیادٕ گوٚوا؟ ٹائم گوٚوا زیادٕ؟ حضرت عمر فاروق رضی اللہ تعالیٰ۔ تۄہہِ چھا پتہ حضرت عمر فاروق کُس اوس؟ تم جانتے ہو؟ اہل حدیثو زانان چھِوا؟ مسلمانو معلوم چھُوا عمر فاروق؟ معلوم چھُوا؟ اتھ کعبہس برونٛٹھ کَنہِ چھُ مقام ابراہیم۔ ییٚمہِ ساتہٕ اتٮ۪تھ واتان رسول اکرم صلی اللہ علیہ وسلم، حضرت عمر فاروق فرمان، "لو اتخذنا هذا المقام مصلى"، اے ٹاٹھہِ پیغمبر، أسۍ بناوہون یہِ جاے مصلی، أسۍ پرہو ذرا کٲنٛسہِ ییٚتہِ۔ قرآن کی آیات گژھان عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛز مبارک زبٲنۍ منٛز نٲزِل، "واتخذوا من مقام ابراہیم مصلی"۔ اور تُہۍ رٔٹِو مقام ابراہیم دۄن رکٲژن ہُنٛد جاے نماز۔ زٕ رکٲژ پٔرِو اتہِ مقام ابراہیم، مگر بیان کٔمۍ کوٚر؟ اور سُہ عمر رضی اللہ عنہ، ییٚمِس متعلق فرموو، "لو كان بعدي نبي لكان عمر، إلا أنه لا نبي بعدي"۔ اگر مےٚ پتہٕ نبی آسہِ ہا یِنہٕ وول، تیٚلہِ آسہِ ہا حضرت عمر، مگر مےٚ پتہٕ چھُنہٕ کانٛہہ نبی یِنہٕ وول۔ فرمووُکھ، ابلیس ییٚمہِ ساتہٕ نیران چھُ لُکن ہٕنٛدۍ دِل، لُکن ہٕنٛدۍ دِلن منٛز وسوسہٕ ترٛاونہٕ خٲطرٕ، تِمن ڈالنہٕ خٲطرٕ۔ اور اتھ واتہِ اَسہِ پکان حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ ابلیس پنٕنۍ وتھ پوٚرمُت چھُوا؟ بوٗزمُت چھُوا؟ کمزور۔ تُہۍ کتھ لٔگِو؟ پوٚرمُت چھُوا حضرت عمر رضی اللہ عنہ؟ یتھ وتہِ پکہِ، تتھ وتہِ چھُنہٕ ابلیس پکان۔ مگر وٕنکیٚس تہِ چھِ واریاہن تمہِ ساتہٕ پٮ۪وان پنٕنۍ وتھ بدلاوٕنۍ، پنُن ناو بدلاوُن، پنٕنۍ کٲم بدلاوٕنۍ، ییٚمہِ ساتہٕ عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛز ذِکرِ مبارک چھِ یِوان۔ أسۍ چھِ عمر فاروق سُنٛد پران کہِ ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلم چندٕچ اپیل کٔر، مقابلہٕ چھُس ابو بکر صدیق رضی اللہ عنہ سُنٛد۔ فرموو، أزکہِ دۄہن چھُ مےٚ واریاہ کاروبار کوٚرمُت، واریاہ تجارت کٔرمٕژ، از زینہٕ بہٕ۔ پرٛٮ۪تھ زندگی ہٕنٛدِس مرحلس پٮ۪ٹھ اوس ابو بکر صدیق رضی اللہ عنہ گۄڈٕنِکِس نمبرس پٮ۪ٹھ یِوان، مگر از یی حضرت عمر فاروق گۄڈٕنِک۔ أتی چھُ تُلان پننہِ گریُک نٮ۪صٕف مال در خدمت اقدس حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اتہِ چھِ یِوان وٕچھنہٕ، عمر فاروق، ژےٚ کیٛاہ اوٚنُتھ؟ یا رسول اللہ، مےٚ اوٚنُس گریُک نٮ۪صٕف مال۔ ابو بکر، ژےٚ کیٛاہ اوٚنُتھ؟ روا، اے ٹاٹھہِ پیغمبر، مےٚ حض اوٚن گریُک پرٛٮ۪تھ کانٛہہ چیٖز تُلِتھ۔ دوٚپمَس، گرِ کیٛاہ تھووُتھ؟ فرمووُس، ابقیت اللہ و رسولہ۔ مےٚ حض ترٛوو گرِ اللہ تعالیٰ سُنٛد تہٕ رسول اللہ صلی اللہ علیہ وسلم نامِ مبارک، بس۔ سورُے۔ امہِ ساتہٕ کوٚر حضرت عمر فاروقن رضی اللہ تعالیٰ عنہ فٲصلہٕ، وۄنۍ گوٚو نہٕ ابو بکرس سۭتۍ مقابلہٕ کرُن۔ یہِ جماعت یۄس 6 رٮ۪تن منٛز مسجد چھِ بناوان، یہِ چھِ تیٚلہِ بناوان ییٚلہِ انسپایریشن چھِ کران حٲصِل حضرت ابو بکر صدیق، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ اسی لیے آج ہمارے لوگ اپنے دھان کی زمین وقف کرتے ہیں۔ آز چھِ کنال وٲدۍ، آز چھِ مرلہٕ واد، آز چھِ فلیٹ، آز چھِ بلڈنگ، آز چھِ مرلہٕ وقف یِوان کرنہٕ ییٚمہِ جماعت خٲطرٕ۔ کیازِ یہِ چھُ ابو بکر و عمر سٕنٛدِس نقشِ قدمس پٮ۪ٹھ پکان۔ ییٚلہِ سانیو اسلافو تہِ کوٚر، ییٚمہِ سۭتۍ اسلام اسہِ تام ووت۔ اسہِ حض چھُ حضرت امام مالکن فرمومُت، "لن يصلح آخر هذه الأمة إلا بما صلح به أولها"۔ یوٚتتھ تامتھ نہٕ ییٚمہِ اُمتُک ٲخری فرد سُے نسخہٕ اپناوِ یُس گۄڈٕنِکیو اپنوو، توٚتام گژھِ نہٕ یہِ کامیاب۔ تِمو کوٚر زٔمیٖن وقف، تِمو کوٚر مال وقف، تِمو کوٚر جائیداد وقف۔ آز چھُ اہل الحدیث تہِ مسجد بناونہٕ خٲطرٕ، جمعیت آباد کرنہٕ خٲطرٕ، جمعیتٕکۍ پروگرام چلاونہٕ خٲطرٕ، الکلیہ سلفیہ بنین چلاونہٕ خٲطرٕ، الکلیہ سلفیہ بنات چلاونہٕ خٲطرٕ، مرکز ابن مسعود لتحفیظ القرآن، یتھ 2 ؤرین منٛز 45 حافظ بنے، یہِ چلاونہٕ خٲطرٕ، یتھ منٛز چھُ مرکز عائشہ، یُس تازٕ تازے کھُلیو، لتحفیظ القرآن چلاونہٕ خٲطرٕ۔ ییٚلہِ یِم ابو بکر عمر سٕنٛدۍ یِم مداح خوان، یِم ثنا خوان، یِم تِہنٛدِس نقشِ قدمس پٮ۪ٹھ پکن وٲلۍ، پننہِ مالٕچ، پننہِ کاروبارٕچ، پننہِ جایدادٕچ، پننہِ زٔمیٖنہٕ، پننٮ۪ن باغن، پننہِ تجارتٕچ قۄربٲنی چھِ دِوان، تب جا کر کے یہ پروگرام آگے چلتے ہیں۔ آز چھُس بہٕ تۄہہِ مبارک باد کران۔ بہٕ اوسُس یِمن ساتھین پرژھان، دوٚپُکھ، یِمو حض کوٚر سٮ۪ٹھاہ اخلاص، یِمو حض ہوو ییٚتٮ۪تھ ایثارچہِ لازوال داستان کَرٮ۪کھ رقم، یہِ کینٛژھا تۄہہِ ییٚتٮ۪تھ یِمن اہلِ علمن ہٕنٛدِس بیانس تہٕ یِہٕنٛزِ اپیل پٮ۪ٹھ خرٕچ کوٚروٕ۔ أسۍ منٛگو رۄبِ کائناتس، رۄبا سارنٕے عطیہ دہندگانن ہٕنٛدۍ یِم عطیات کر قبوٗل، رۄبا یِم عطیات کر قبوٗل، رۄبا یِم صدقات کر قبوٗل۔ رۄبا یہِ چھُ سورُے چانہِ خٲطرٕ، یہِ چھُ چانہِ رضا خٲطرٕ، یہِ چھُ چٲنِس دیٖنس پھٲلاونہٕ خٲطرٕ، یہِ چھُ چٲنِس دربارس منٛز سجدٕ کرنہٕ خٲطرٕ، یہِ چھُ چٲنِس دربارس منٛز قرآنی تعلیٖم عام کرنہٕ خٲطرٕ، یہِ چھُ چٲنِس دربارس منٛز نبی کریم صلی اللہ علیہ وسلم سیرت تہٕ تِہنٛز صوٗرت تہٕ تِہُنٛد سنت لوٗکن ہاونہٕ تہٕ باونہٕ خٲطرٕ۔ رۄبا، یہِ چھُ چٲنِس اُمتس وحدتُک پیام تہٕ وحدتُک نسخۂ کیٖمیا دِنہٕ خٲطرٕ، ہدایتُک، رشدُک، موعظتُک، یہِ حض یہِ رحمتُک پیغام تِمن تام واتناونہٕ خٲطرٕ چھِ یہِ جامع اہل حدیث تعمیٖر یِوان کرنہٕ۔ اور امہِ خٲطرٕ کوٚرُے یِمو سانیو علماہو پنُن دۄہ قۄربان اور یِمو کٔرۍ پنٕنۍ خطبات، پنٕنۍ مواعظ حسنہ ییٚتہِ پیش۔ ضلعی ذمہٕ دارو، تحصیل ذمہٕ دارو، حلقہٕ کہِ ذمہٕ دارو، تُہنٛدیو منتظمینو اور تۄہہِ ساروٕے مردو زنو، لۄکٹیو بڑیو، بزرگو تہٕ جوانو، باغبانو، زراعت والیو، دُکاندارو، کاروبٲریو، مُلٲزِمو، تۄہہِ کوٚروٕ پننہِ رٔنٛگۍ، پننہِ مقدار مُطابق، پننہِ حیثیت مُطابق یتھ وتہِ منٛز پنُن مٲلی تعاوُن پیش۔ اللہ تعالیٰ ہس منٛگو، رب العالمین کٔرِو پننِس بارگاہس اندر قبوٗل، تُہُنٛد ایثار کٔرِن قبوٗل۔ یہِ بنن تۄہہِ خٲطرٕ اللہ تعالیٰ باعث برکت، باعث تطہیر، باعث تہذیب، باعث مغفرت، باعث رحمت، باعث احسان۔ رب العالمین کٔرِن سانٮ۪ن علماہن ہٕنٛز یِم کوٗشِش تہِ کامیاب، یِمن تہِ کٔرِن اللہ تعالیٰ پننیو غٲبی خزانو سۭتۍ مالا مال، یِمن تہِ کٔرِن اللہ تعالیٰ عمرِ برکت، یِہنٛدِس عیالس تہِ کٔرِن برکت، تتھ عیالس یتھ تربیت کرنُک أسۍ یِمن موقعہٕ چھِن دِوان۔ یِم چھِ آسان أتی پُلوامہِ، أتی چھِ آسان ٹنٛگ مرگہِ، أتی چھِ آسان بارہمولہ، أتی چھِ آسان گاندربل، أتی چھِ آسان اسلام آباد۔ اور راتھ دۄہ چھَنہٕ یِمن کُنے تہِ عرشہِ والہِ آگہٕ۔ ژٕ چھُکھ یِہُنٛد حال بہتر زانان۔ رۄبا، یِہنٛدٮ۪ن عیالن کر پانے ہدایت۔ رۄبا، تِمن تِہنٛدۍ مُشکلات، تِہنٛدۍ غم، تِہنٛدۍ ہم کاس۔ رۄبا، تِہنٛدٮ۪ن بٮ۪مارن، رۄبا، یِمن سامعیٖنن ہٕنٛدٮ۪ن بٮ۪مارن کر شفا۔ حاضریٖنِ مجلسن ہٕنٛدٮ۪ن بٮ۪مارن کر شفا۔ عرشہِ والہِ آگہٕ، یُس یتھ مجلس منٛز بٮ۪مار، تِمن کر شفا۔ یِم گرن منٛز بٮ۪مار، تِمن کر شفا۔ یِم ہسپتالن منٛز بٮ۪مار، تِمن کر شفا۔ عرشہِ والہِ آگہٕ، اسماء حسنیٰ، صفات علیٰ کہِ وسیلہٕ سۭتۍ چھِ منٛگان یتھ اُمتس، یہِ اُمت کڑُن یِمو ظُلماتو منٛز نٮ۪بر، یہِ اُمت کڑُن یِم جنگو منٛز نٮ۪بر، یہِ اُمت کڑُن یِمن پریشٲنیو منٛز نٮ۪بر، یہِ اُمت کڑُن یِمو فتنو نِش منٛز نٮ۪بر۔ عرشہِ والہِ آگہٕ، اسہِ گنٛڈ عزتُک دستار، اسہِ کر توحیدُک نوٗر عطا، اسہِ کر سنتُک نوٗر عطا۔ رۄبا، عرب و عجم تھاوُن محفوٗظ۔ رۄبا، ظٲلِم کرُکھ نیست و نابوٗد۔ رۄبا، مظلوٗمیٖنن کر دُنیاہس منٛز پرٛٮ۪تھ جایہِ پنٕنۍ دستگیٖری۔ رۄبا، یِمن حاضریٖنِ مجلسن، یِم کرُکھ پننٮ۪ن انعاماتن حقدار۔ سانہِ مرد و زن، عرشہِ والہِ آگہٕ، یِم کٔرۍزٮ۪کھ پننِس فضل و احسانس اُمیدوار۔ عرشہِ والہِ آگہٕ، یِمو یتھ مسجد خٲطرٕ زٔمیٖن حٲصِل کوٚر، یا امہِ خٲطرٕ محنت چھِ کران، یا امہِ خٲطرٕ صدقات عطیات دِتۍ، یا اتھ تعمیٖر کرنہٕ خٲطرٕ۔ الحمدللہ، وُنِس تام تہِ چھِ یِوان یِم ناو یوکُن۔ اللہ تعالیٰ کٔرِن یِمن سارنٕے ہٕنٛدۍ یِم عطیات، یِم صدقات، یِم قبوٗل۔ اور آیندہ تہِ تھاوو أسۍ یِہوٚے تلقیٖن کہِ یہِ معاونت تھٲوزیو جٲری۔ رب العالمین کٔرِو دُنیا، رب العالمین کٔرِو عقبہ آباد۔ عرشہِ والہِ آگہٕ، منٛگان چھِ سانٮ۪ن امواتن کر مغفرت، سانٮ۪ن اسلافن کر مغفرت، یِمو توحیٖد و سنتُک یہِ بہار یتھ سرزمینس منٛز واتنوو۔ عرشہِ والہِ آگہٕ، تِہنٛز قبر کر پُر نوٗر۔ رۄبا، یِمو یتھ ضلعس منٛز، یتھ علاقس منٛز کُجے صٲب ٲسۍ اکھ بُزرگ آسان، یتھ ٲسۍ بیٚیہِ تہِ آسان، ییٚتہِ عبدالاحد صٲب اوس آسان وُنہِ کِس علاقس منٛز۔ اور ییٚمہِ ساتہٕ ییٚتہِ اوس آسان محترم کیٛاہ حق صٲب، یُس حض قریشی صٲب، قریشی صٲب، ہاں؟ محمد حسن قریشی صٲب، اور یِتھَے کٔنۍ سانہِ جمعیتٕکۍ یِم علماء بُزرگ خطبا، سٲنۍ سینئر، یِمو یَتھ جماعتس سنگِ بُنیاد چھِ ترٲومٕژ، یِمو یہِ جماعت برونٛٹھ چھِ پکنٲومٕژ، یِمو یہِ جماعت شہر و گام منظم چھِ کٔرمٕژ، یۄس وٕنکیٚنس بہٕ چھُس تۄہہِ بشارت بوزناوان۔ الحمدللہ، پُنچہِ پٮ۪ٹھ تُرتوک تام اور جیٚمہِ پٮ۪ٹھ کپوٲرۍ کِس ٲخری پہاڑس تام یہِ جماعت چھِ الحمدللہ سیٖسا پِلاے ہیوٗ دیوار۔ یہِ چھِ منظم، یہِ چھِ أکِس ضبطس تحت، یہِ چھِ أکِس سسٹمس تحت پکان۔ اللہ تعالیٰ کٔرِن اتھ مزید مضبوٗطی عطا۔ اور تُہۍ تہِ کٔرِو پننیو پننیو سطحو پٮ۪ٹھ امہِ کِس شوٗرٲیی نظامس تایید اور اتھ سۭتۍ پٔکِو اور پننہِ مٲلی تعاوُن تھٲیِو جٲری۔ اور پنٕنۍ آل اولاد سوٗزِو امہِ کٮ۪ن انسٹیوٹن منٛز پرنہٕ خٲطرٕ، یِم قال اللہ تہٕ قال رسول اللہ ہیٚچھن اور پتہٕ ہیٚچھناون تۄہہِ۔ سانیو بُزرگو کٔر خدمت، تِمو دِژ قربٲنی، زرعوا فأكلنا فلنزرع ليأكلوا۔ تِمو چھُ کُل لوگمُت، أسۍ سپدے مستفید۔ وۄنۍ چھِ اَسہِ یِنہٕ واجٮ۪ن نسلن خٲطرٕ کُلۍ لاگٕنۍ۔ یہِ مسجد تہِ چھِ تَمہِ کہِ سلسلٕچ اکھ کڑی۔ اللہ تعالیٰ کٔرِو دُنیا تہٕ عقبہ آباد۔ یِمنٕے کلماتن پٮ۪ٹھ کرٕ بہٕ اکتفا۔ وصلى الله تبارك وتعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.